السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ شبِ قدرٕچ راتھ، ییٚمِس بیٚنہِ بٲیِس اللہ تعالیٰ ہن یوٗتاہ توفیٖق آسیو دیُتمُت، سُہ کٔرۍزیو ییٚمِس بٲیِس بھرپوٗر مدد، یُس پننہِ بیٚنہِ چھُ بکوٹ دِنہٕ خٲطرٕ تیار۔ یہِ چھُ بوے آسان أکِس بیٚنہِ ہٕنٛدِ خٲطرٕ۔ أمِس بیٚنہِ چھِ آسان أمۍ سٕے بٲیِس پٮ۪ٹھ اُمید۔ بیٚنٮ۪ن گژھِ ہمیشہِ قدر کرٕنۍ۔ اللہ تعالیٰ تھٲیِو یِم روزٕ قبوٗل۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کران، ییٚمِس بیٚنہِ بٲیِس اللہ تعالیٰ ہن یوٗتاہ توفیٖق آسہِ دیُتمُت، سُہ کٔرۍزیو یِمن بھرپوٗر مدد۔ آز چھُ یہِ بوے مجبوٗر، پگاہ آسہِ اَسہِ منٛز کانٛہہ۔ یہِ بٮ۪مار دٲری چھِ اِنسانَس کمر پھٕٹراوان، یہِ چھِ اِنسانَس وَتہِ پٮ۪ٹھ پتھرٕ ترٛاوان۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کران، رۄپَے 2 رۄپیہِ، قطرٕ قطرٕ چھُ دٔریاو سَمان۔ ییٚمِس بیٚنہِ بٲیِس اللہ تعالیٰ ہن یوٗتاہ توفیٖق آسیو دیُتمُت، ییٚمِس ییٖژاہ گُنجٲیِش آسہِ، سُہ کٔرۍزیو أمِس بٲیِس بھرپوٗر مدد، یہِ ہیٚکہِ ہا أمِس بیٚنہِ علاج کٔرِتھ۔ ییٚلہِ وۄنۍ مجبوٗر گٔے أسۍ، أسۍ وۄنۍ یور حظ، یور چھِ اَسہِ ترٛیٚیِم چکر حظ۔ وۄنۍ چھِ یِم وَنان ٹرانسپلانٹ چھِ یہِ کَرٕنۍ ضروٗری کِڈنی حظ۔ وۄنۍ چھِ أسۍ یَتھ دوا حظ کَران استعمال، دوا وٕچھِو تُہۍ پانَے، اَسہِ کوٗتاہ دوا اوٚن ییٚتہِ ڈاکٹر۔ تَتہِ چھِ أسۍ دوا لیکھان جِناب، تُہۍ وٕچھِو دوا کوٗتاہ چھُ اَسہِ جِناب۔ کوٗتاہ چھُ اَتھ لَگان حظ دوا؟ وٕچھ حظ، راتھٕے اوٚن اَسہِ یہِ راتھ حظ دوا۔ یہِ حظ اوٚن اَسہِ 18,000 رۄپیہِ یہِ دوا، وٕچھِو جِناب، گوٚو اَکھ، گوٚو زٕ۔ اچھا، 18,000 اوٚنوٕ تۄہہِ دوا؟ اَہَن حظ، آ۔ بیٚیہِ چھِ لَگان اَسہِ 1000 رۄپیہِ أمِس پرٛٮ۪تھ ڈٮ۪لسی۔ اَسہِ چھِ أمِس کیٛاہ چھِ ہفتَس منٛز پٮ۪وان ترٛیٚیہِ لَٹہِ کَرنہِ حظ۔ ترٛیٚیہِ لَٹہِ پٮ۪وان۔ ترٛیٚیہِ لَٹہِ کَرنہِ حظ جِناب۔ یہِ کیٛاہ حظ یہِ دِتُے نظر دوا، یہِ گوٚو دوا أمۍ سُنٛد حظ۔ أمِس چھا کِڈنی فیل حظ؟ اَہَن حظ، آ، أمِس چھِ دۄشوَے کِڈنی فیل حظ۔ وۄنۍ کُس دِیہِ أمِس حظ کِڈنی؟ بہٕ چھُس بوے۔ اچھا، بوے دِیا پانَے کِڈنی۔ بہٕ چھُس پانَے دِوان أمِس۔ بیٚیہِ چھُنہٕ اَسہِ کٕہٕنۍ گَرَس منٛز بیٚیہِ کُس حظ۔ یہِ چھُ مۄنٛڈ، أمِس چھِ کورِ زٕ، اَکھ چھِ تَتھ منٛز یہِ ہسا یہِ موزوٗر، سۄ بِچٲرۍ کیٛاہ کَرِ؟ نیٚچوٗ ویٚچوٗ چھُنہٕ أمِس کِہیٖنۍ۔ بیٚیہِ چھِ بَسان یہِ کِراے مکانَس منٛز۔ یہِ چھِ کِراے مکانَس منٛز بَسان۔ وۄنۍ یوٗتاہ اَسہِ گُزارٕ اوس نہٕ، أسۍ چھِ کَران، بہٕ چھُس پانہٕ کَران سٕژ کٲم حظ۔ مےٚ چھُنہٕ تیوٗتاہ طاقت کینٛہہ، بہٕ کَرٕ ہا مطلب أمِس بیٚنہِ مدد۔ مدد ہٮ۪کہٕ بہٕ یہِ کٔرِتھ، بہٕ ہٮ۪کہٕ پَنٕنۍ بَکوَٹ دِتھ۔ آ، بَس پَنٕنۍ بَکوَٹ ہٮ۪کہٕ بہٕ دِتھ، بہٕ پونٛسہٕ رٔنٛگۍ نہٕ، پَنٕنۍ رٔنٛگۍ نہٕ ہٮ۪کہٕ نہٕ بہٕ کانٛہہ مدد کٔرِتھ۔ بیٚیہِ چھُس بہٕ أمِس پَتہٕ پَتہٕ أمِس سۭتۍ، أمِس بیٚنہِ۔ أمِس چھُ یی نہٕ کانٛہہ، اَسہِ چھُنہٕ مول تہِ کِہیٖنۍ۔